ییٚتہِ اوس اہل الحدیث برادری عظیم عٲلم مولانا غلام نبی مبارکی، ییٚمِس ونان ٲسۍ نبہٕ صٲبِ کُمِر۔ ییٚتہِ کیٛاہ چھِ لیٚچھمٕژ اہل حدیث سکالرن کتاب؟ ناو چھُ کتابہِ ڈاکٹر اسماعیل ابراہیم، یہِ أمۍ لیٚچھمٕژ چھِ، ڈاکٹر اسماعیل ابراہیمن چھِ لیٚچھمٕژ مولانا مبارکی کی شخصیت اور کارنامے۔ ییٚلہِ مےٚ یہِ پٔر، ییٚلہِ مےٚ یہِ پٔر، مےٚ باسیووٕے نہٕ بہٕ چھُس اہل حدیث عٲلمہٕ سٕنٛز کتاب پران۔ تُہۍ دٔپِو، کیٛازِ، کیٛازِ، کِتھ پٲٹھۍ باسیووٕے نہٕ؟ ییٚتہِ کیٛاہ چھُنَے نعت لیوٚکھمُت، بوز کیٛاہ لیکھان۔ دَپان، ہا حسن والیا، مولانا غلام نبی مبارکی صٲب لیکھان، اہل الحدیث برادری ہُنٛد عٲلم، جبال العلم، علمُک پہاڑ، أمِس پیوٚو لاسٹس نبی لولاکس کُن رجوع کرُن۔ وٕچھ کیٛاہ لیوٚکھُن، کتاب چھِ میٲنِس اتھس کٮ۪تھ۔ دوٚپُن، ہا حسنہٕ والیا ڈیشہِ وٕنہِ گٔے مستانتھٕے، امہِ چانہِ حسنُک بوزٕ وٕنہِ گٔے دیوانتھٕے۔ دوٚپُن، وۄنۍ شمس رویس چشمہٕ وندے جانانتھٕے، وۄنۍ لیل مویس شانہٕ کرے مژگانتھٕے۔ چھِم ٹٲرۍ بٔرۍ بٔرۍ آبِ عشقو پٲرۍ لگے بو، پادن بہٕ ملے لال یِکھنا مہمانت۔ ییٚتہِ چھُوا؟ یہِ چھُ بوٚڑ نعت، یہِ پرو أسۍ لاسٹس۔ یہِ ونو أسۍ پننٮ۪ن کینیاہہِ کٮ۪ن اہل حدیث برادرن۔ أسۍ دپوکھ مولانا غلام نبی مبارکی صٲب سٕنٛدِس آلوس تہٕ سٲنِس آلوس نہٕ فرقٕے کانٛہہ۔ تُہۍ چھِوا ییٚتہِ؟ یہِ پَرون أسۍ پَتہٕ، أسۍ وٕچھو لاسٹَس کیٛاہ لیوٚکھُن۔ دوٚپُن، خاطی مُبارک۔ خاطی گوٚو، بہٕ حض چھُسے خطا زد۔ ٹٲٹھِس نبیَس کران عرض۔ دَپان چھُس، خاطی مُبارک نالہٕ دِوان یی نا سُہ لالہٕ۔ خاطی مُبارک نالہٕ دِوان یی نا سُہ لالہٕ، وۄتھرس بہٕ زیٖنہٕ سیٖنہٕ پنُن سرشانتے۔ ہا حسنہٕ والیا، ڈیشہِ وٕنہِ گٔے مستانتے۔ اَسہِ چھُ کٲشرِس منٛز أنٛزرٲیِتھ توحیٖد تہِ رسالت تہِ۔ یہِ پیوٚم أتھۍ پٮ۪ٹھ وَنُن۔ تَمے ووٚن شاہ غفوٗر صٲبَن کٔمۍ؟ کٔمۍ؟ وٕچھ توحیٖدُک کنسپٹ کِتھ پٲٹھۍ دیُتُن۔ دوٚپُن، پانے چھُ ہیٚرٕ تہٕ پانے چھُ بۄنَے، سوائے اللہ بیٚیہِ کینٛہہ چھُنہٕ۔ پانے چھُ ہیٚرٕ تہٕ پانے چھُ بۄنَے، سوائے اللہ بیٚیہِ کینٛہہ چھُنَے۔ دوٚپُن، یِم کتھٕ شاہ غفوٗر باوان چھُنَے، سورُے چھُ پانے، بہٕ وَنَے کیٛاہ۔ گوٚو پرٛٮ۪تھ قدمس پٮ۪ٹھ مدد کس گژھِ منٛگُن؟ مدد کس؟